محمد۔ لگہِ حظ نہٕ تارا۔ چونکہ ناوِ ہٕنٛز کٲم، جہازٕچ کٲم کیٛاہ چھِ؟ تار دِنۍ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ پروردگار، یَتھ دُنیاہَس لگہِ نہٕ تار، یہِ واتہِ نہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ، یہِ روزِ ہا نہٕ پننِس گردشس منٛز کِہیٖنۍ، اگر نہٕ ژٕ اَنان بدل یَتھ جناب محمد۔ کیٛاہ گژھِ ہا، کیٛاہ گژھِ ہا یَتھ کائناتس؟ لگہِ ہے نارِ تاو لگہِ واولا، پیٚیہِ ہے تول پھیرِ فلک دُلٲبی، فلک خدایہِ فلک دُلٲبی، پروردگار، یہِ آسمان، یہِ زٔمیٖن روزِ ہا نہٕ پننہِ جایہِ کِہیٖنۍ، یہِ بہار تہٕ باقٕے پتہٕ ببرکتِ جناب محمد۔ روان دوان یہِ دُنیا۔ اَسہِ سپٕنۍ گۄناہ بے پناہ، بے نجات پسٲے وٲتۍ ہمسایہِ۔ اَسہِ سپٕنۍ گۄناہ بے پناہ، واتہِ ہا نہٕ سٲیِل نجاتس۔ اگر أسۍ نہٕ نجاتس واتنٕے، اگر اَسہِ نہٕ نجاتس تام دیُت تار، سُہ کٔمۍ دیُت؟ جناب محمد۔ نجاتٕچ وتھ ہٲو، یہِ کِتھ کٔنۍ چھِ طے کرٕنۍ، اتھ منٛز کِتھ کٔنۍ چھُ سفر کرُن، نجاتس تام کِتھ کٔنۍ چھُ واتُن، دُنیاہس منٛز کِتھ کٔنۍ زندگی بسر کرٕنۍ، یہِ کٔمۍ ووٚن؟ یہِ جناب محمد۔ پروردگار کٔرِو تُہۍ اکھ مرتبہ پٔرِو صلوات۔ سوز حق نو نبی، تھوٚد بنوو یہِ نجات تسٲے، نجات تسٲے۔ سوز حق نو نبی سکینہ۔ وقت مدِ نظر تھٲوِتھ وۄنۍ وَنہٕ بہٕ لَتہٕ وَنہٕ نہٕ کینٛہہ، بہٕ وَنہٕ ڈایریکٹ ریٹ، کیٛازِ وقت چھُ مۄختصر۔ اَمہِ پَتہٕ چھِ ترٛےٚ ذٔریعہٕ، وۄستادَن چھِ مجلِس پَرٕنۍ۔ بہٕ وَنان کرٛیک، مگر مےٚ کوٚر گۄڈٕنیتھٕے عرض، بہٕ پَرٕ نہایت مۄختصر، مگر تُہۍ بِہِو تھوٚد پَہَن۔ ییٚلہِ کھوٚت مٲلِم تخت فلکس لنگر کر روشن دُنیاہٕکۍ لنگر۔ گۄنگرے، گۄنگرے، عرشے ییٚلہِ کھوٚت جناب محمد معلم دین، ییٚمہِ دیٖنُک معلم عٲلم کُس؟ جناب محمد۔ ییٚلہِ کھوٚت عرشِ عظیٖمس پٮ۪ٹھ۔ کرِ روشن دُنیہٕکۍ لنگر رٲوِتھ۔ مگر ییٚلہِ فرشہِ پٮ۪ٹھے عرشس تام سفر کوٚر عالمٕکۍ پیغمبر جناب محمد، اَمہِ ساتہٕ کیٛاہ گوٚو؟ سپد زنجیر بستہٕ، سٲری وَنان یہِ نردبان، نردبان۔ در یک هوا آسمانن۔ دپان نوٗرٕچ ہیر گٔے فرشہِ پٮ۪ٹھے عرشس تام ظٲہِر۔ فرشہِ پٮ۪ٹھے عرشس تام گوٚو نوٗرٕے نوٗر ظٲہِر۔ نوٗرٕچ ہیر گٔے ظٲہِر فرشہِ پٮ۪ٹھے عرشس تام۔ مگر ییٚلہِ 70,000 حجابہٕ طے کران کران کوٗتاہ وقت گوٚو عالمہٕ کِس پیغمبر جناب محمد؟ کۭتِس وقتس منٛز کوٚرُن یہِ طے؟ یہِ منزل کۭتِس وقتس، یہِ سفر کۭتِس وقتس منٛز کوٚر طے؟ ہفتہٕ پٲر، سٲری ونان یہِ دمان طے کرے۔ ہفتہٕ پٲر طے سما دمان۔ بوز نہ پٔکۍ کِنۍ تہٕ پَرو، یِمن دَہن کَریو رٲچھ حضرت زہرا سلام اللہ علیہا۔ سٲری ہٮ۪کو بر زبان۔ ہفتہٕ پٲر طے سما۔ گزرے، گزرے، حجاب۔ دپان أکسٕے چیٖز ما ہفتہٕ پٲر طے سما دما طے کرے۔ دپان أکسٕے دمس منٛز کوٚر یہِ سفر طے۔ یِتھ کٔنۍ زن ونان چھِ، أچھ مُژراوٕنۍ تہٕ أچھ شاہُ کھالُن تہٕ والُن۔ دپان یُتھُے وقت اوس گوٚمُت، عرشِ عظیمس پٮ۪ٹھ اوس ووتمُت عالمُک پیغمبر جناب محمد۔ دپان کرِ بادشاہ کونین، مالک بحرین، قرب قاب قوسین حٲصِل گوٚو۔ ییٚمہِ ساتہٕ ووت اَتٮ۪ن پروردگارس نزدیٖک، ییٚلہِ ووت، ییٚلہِ ہم کلام گوٚو پروردگارس سۭتۍ، عزادارو۔ اَمہِ پتہٕ واریاہ معاملہٕ، مےٚ چھُنہٕ معراج وَنُن، واریاہ تۄہہِ چھُو بوٗزمُت معراجس پٮ۪ٹھ کم کم واقعہ گٔے، کم کم معاملات گٔے واریاہ پروردگارس سۭتۍ۔ مگر دُنیاہُک دستوٗر چھُ، اگرے کانٛہہ مہمان چھُنہ یِوان، دُنیاہُک دستوٗر تہِ چھُ یی۔ اگرے کانٛہہ مہمان چھُ یِوان، دپان أمِس مہمانس چھُ نیرنہٕ وِزِ کانٛہہ تحفہٕ چھُنہ دِوان، یہِ چھُ دُنیاہُک دستوٗر۔ دپان پروردگارن دیُت اَمہِ ساتہٕ کٔمِس تحفہٕ؟ عالمٕکۍ پیغمبر جناب محمد۔ سٲری معاملات ییٚلہِ گٔے، اَمہِ پتہٕ چھُ وۄنۍ نیرُن واپس، واپس فرشس پٮ۪ٹھ وسُن جناب محمد۔ دپان شاید ییٚلہِ ذمہٕ دٲری عطا آیہِ کرنہٕ، ییٚلہِ پروردگارن ووٚنمُت آسہِ عالمہٕ کِس پیغمبرس، ژےٚ کم کم کامہِ چھے دُنیاہس منٛز، ژےٚ کۄس کۄس کٲم چھے انجام دِنۍ، ییٚلہِ ژےٚ نبوت یی عطا کرنہٕ، پتہٕ کیٛاہ چھُے کرُن؟ ییٚلہِ ژےٚ پتہٕ یۄس ژےٚ بیٛاکھ وٲنٛس یی، تتھ منٛز کیٛاہ چھُے کرُن؟ ہاں؟ اَمہِ سۭتۍ ژےٚ اکھ اکھ پڑاو چھُے ژےٚ وُچھُن۔ أکِس أکِس پڑاو پتہٕ یی بیٛاکھ اکھ پڑاو۔ یِم یہِ کامہِ ییٚمہِ ساتہٕ آسان بوزمُت جناب محمد۔ مگر ذمہٕ دٲری دِنہٕ وول کُس چھُ؟ پروردگار۔ ذمہٕ دٲری رٹن وول کُس چھُ؟ عالمُک۔ اتھ ہیٚکہِ نہٕ ادلہٕ بدل گٔژھِتھ۔ یہِ تہِ پروردگار چھُ ونان، برابر کرِ تی عالمُک پیغمبر جناب محمد۔ مگر ونان چھُس، دوٚپنس، پیغمبر، یا رسول، پیغمبر، شاید چھُکھ ژٕ سونٛچان، شاید چھُ ژےٚ خیالس منٛز یِوان، کامہِ چھِ واریاہ، مگر یِمن کامٮ۪ن منٛز آسن مُشکِلات تہِ واریاہ۔ یِمن منٛز آسن مُشکِلات تہِ واریاہ۔ کامہِ چھِ واریاہ، مُشکِلات تہِ آسن واریاہ، مگر غم مہ بر، مےٚ چھُ سامان سوٗزمُت۔ غم مہ بر یا رسول، مےٚ چھُ چانہِ خٲطرٕ سامان سوٗزمُت۔ مگر کِتھ کٔنۍ چھُ وَنان پروردگار؟ دوٚپنس یا نبی، ژےٚ کٔرِمَے عطا تکلیفٕچ سمندر، ژےٚ کٔرمَے عطا تکلیف۔ ژٕ چھُکھ حظ تٔتھۍ اندر، ژٕ چھُکھ حظ۔ یا رسول، تکلیف چھُ واریاہ، ذمہٕ دٲری چھِ واریاہ، مگر غم مہ بر، ساز و سامان چھُ مےٚ تھوٚومُت۔ استادو تہِ اوٚن تشریٖف، استادو تہِ اوٚن تشریٖف۔ بیٚیہِ تہِ چھِ ییٚتٮ۪ن میٖر نثار صٲب چھِ بِہِتھ۔ پروردگار تھٲوِن یِہُنٛد سایہِ اَسہِ بحال تہٕ باقٕے۔ خداوندا، اَسہِ سارنٕے کر مُشکِل سہل تہٕ آسان۔ دوٚپنس یا نبی، ژےٚ کٔرمَے عطا تکلیف۔ یا رسول، ژٕ چھُکھ پننِس نِش جہاز، تِمن تکلیفن منٛز یِتھ کٔنۍ أکِس جہازس، یِتھ کٔنۍ اکھ جہاز چھُ یِمن سمندر چٮ۪ن لہرن منٛز آسان، یُتھُے طوفان چھُ اتھ سمندرس منٛز یِوان، پتہٕ تہِ آسکھ ژٕ یِتھے کٔنۍ دُنیہچٮ۪ن سختین منٛز۔ مگر غم مہ بر، مےٚ چھُ سامان تھوٚومُت، عزادارو سامان کیٛاہ چھُ؟ لنگر کٲمِلو، چلی چھُے لنگر۔ دوٚپنس یا نبی، ؤنِو اَسہِ تہِ چھُ یِہوٚے مُشکِل کُشا۔ پرٛٮ۪تھ کُنہِ غمس یِوان بکار، پرٛٮ۪تھ کُنہِ مُلکس یِوان أسۍ تہِ بوزان۔ چلی چھُے لنگر۔ قبوٗل۔ پروردگارا، یہِ سون وطن کٔرۍ زِ بے نیاز۔ بس مےٚ کوٚر گۄڈٕنیتھ یہِ عرض۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، صاحبِ نظرن کوٚرُکھ التماس۔ دوٚپُن، حضرت زہرا سُنٛد چھُ قسم، تٔمۍ سُنٛد اکھ جملہٕ۔ بس عزادارو، علی چھُ مُشکِل کُشا۔ ییٚتٮ۪ن چھا عٲلِم کانٛہہ، بہٕ تٔمِس آلہٕ وَنہٕ۔ عٲلِم کانٛہہ چھا ییٚتٮ۪ن کُنہِ جایہِ؟ اگر ییٚتٮ۪ن چھُ سُے ییٚتٮ۪ن، وَلہٕ مےٚ دِ خاک۔ بہٕ وَنہٕ علی مرتضیٰ چھُ مُشکِل کُشا عزادارو۔ مگر ییٚمہِ ساتہٕ مُشکِل اوس، حضرت زہرا سلام اللہ علیہا ٲس۔ حضرت زہرا چھُ مرنُک وقت ووت نزدیٖک۔ ییٚلہِ مرنُک وقت ووت نزدیٖک تہٕ کرُن وصیت ٲس کران علی مرتضیٰ علیہ الصلوۃ والسلام۔ دوٚپنس، یا شاہ، کٔرِو سا دَپان، گُزرے یَلہٕ ژھۄنہٕ پار۔ اِنسان۔